أعوذ بالله السميع العليم من الشيطان الرجيم. ما جعل الله عليكم في الدين من حرج. وقال النبي عليه الصلاة والسلام: إن هذا الدين يسر. وقال صلوات الله وسلامه عليه: يسروا ولا تعسروا، بشروا ولا تنفروا. حمد و ثنا، شکر، تعریف، عظمت، بجر تہٕ تھزر، کبریائی، رفعت تہٕ مقام، یہِ چھُ شوٗبان اللہ تعالیٰ ہس۔ اللہ تعالیٰ چھُ اسہِ سارنٕے ہُنٛد معبودِ برحق۔ اللہ تعالیٰ چھُ اسہِ سارنٕے ہُنٛد مشکل کشا تہٕ حاجت روا۔ درود و سلام ٲسِن برذاتِ رسولِ رحمت صلی اللہ علیہ وآلہ وسلم، یِم اسہِ سارنٕے ہٕنٛدۍ رہبرِ اعظم چھِ اور یِم اللہ تعالیٰ ہن سوٗزۍ رحمت للعالمین بنٲیِتھ صلی اللہ علیہ وآلہ وسلم۔ میانیو ٹاٹھیو اور میانیو ماجو بیٚنیو کوریو، اللہ تعالیٰ سٕنٛز چھِ اَسہِ بٔڑ مِنت تہٕ احسان۔ اللہ تعالیٰ ہن چھُ اَسہِ دیٖنِ رحمت، دیٖنِ امن، دیٖنِ فطرت، دیٖنِ اسلام کوٚرمُت عطا۔ وللہ الحمد ولہ المنہ۔ اتھ اسلامس چھِ بے شمار خوبی، محاسن، کوالٹیز۔ یِمن کوالٹین منٛز چھِ اکھ عظیٖم کوالٹی اکھ، یُس بہٕ کتھ تۄہہِ سمجھانٕچ کرٕ کوٗشش۔ سُہ گوٚو، یہِ دیٖن چھُ آسان دیٖن، ییٚمِکۍ احکام چھِ، ییٚمِکۍ اوامر تہٕ نواہی چھِ فطرتس پٮ۪ٹھ مبنی۔ یتھ تھٲیِو تُہۍ کم پہم حظ، یہِ چھُ واز تہِ تہٕ درس تہِ، یہِ کٔرِو کم پہم حظ۔ بالخصوص کرٕ بہٕ کتھ رمضان المبارک، یُس عظیٖم مبارک تہٕ مقدس رٮ۪تھ چھُ وٕنکیٚس جٲری، اور شریعت چھِ آسٲنی۔ واریاہن چیٖزن سمجھان چھِ أسۍ، یہِ گوٚو دیٖن، مگر دیٖن چھُنہٕ سُہ آسان کینٛہہ۔ اور تۄہہِ گژھِ ییٚمہِ درسہٕ سۭتۍ، انشاءاللہ، ییٚمہِ وازٕ سۭتۍ واریاہ اشکالات، ڈفکلٹیز دوٗر، انشاءاللہ۔ بہٕ کرٕ ژھوٚٹ تہٕ موٚٹ، انشاءاللہ، تاکہِ تۄہہِ روزِ یاد۔ اور اتھ منٛز کرٕ بہٕ کوٗشش، یتھ خطابس منٛز تۄہہِ برونٛہہ کنہِ کینٛہہ فقہ النوازل تہِ وننٕچ۔ فقہ النوازل معنی گوٚو کینٛہہ جدید مسائل، ماہ رمضان اور میڈیکل سائنس۔ یاد حظ تھٲیزیو۔ یہِ درس چھُ اَسہِ بار بار ضروٗرت ماہ رمضانس۔ اللہ تعالیٰ فرمان، اللہ تعالیٰ چھُنہٕ تۄہہِ سختی یژھان۔ یہِ چھُ اللہ تعالیٰ ماہ صیام کٮ۪ن آیتن منٛز باگ فرمان۔ رب چھُنہٕ تۄہہِ یژھان سختی کرُن۔ ولکن یرید بکم اليسر، مگر اللہ تعالیٰ چھُ یژھان تۄہہِ آسٲنی کرٕنۍ۔ گوٚو، ماہ رمضان چھُنہٕ سختی تہٕ ڈِفکلٹ۔ یہِ چھِ اکھ ٹریننگ اَسہِ، اکھ عظیٖم پروگرام اَسہِ۔ اَمہِ سۭتۍ روزِ سون روح تہِ کلیئر تہٕ کلیٖن، اور سون جسم تہِ روزِ مختلف بیماریو نِش منزہ تہٕ مبرا۔ پروردگارا، دۄنوٕنی بیمارن دِ شفا۔ اللہ تعالیٰ فرماوان مزید، ما جعل اللہ علیکم فی الدین من حرج۔ اللہ تعالیٰ چھُنہٕ پننِس دیٖنس منٛز سختی کٔرمٕژ پٲدٕ کینٛہہ۔ نبی اکرم صلی اللہ علیہ وسلمو فرمو، ان ھذا الدین یسر، یہِ دیٖن چھُ بالکل ایزی تہِ آسان۔ آسان مطلب گوٚو نہٕ ہنٛگہٕ تہٕ منٛگَے روزو ڈوٗنۍ کھاو۔ یہِ چھُنہٕ آسان مطلب۔ آسان مطلب گوٚو سُے یُس آسٲنی آسہِ۔ یہِ چھُ گۄڈٕ تمہیٖد اکھ ییٚمہِ خطابُک، ژھوٚٹ تہٕ موٚٹ خطابُک۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، یسروا ولا تعسروا، آسٲنی ٲسِو کران، سختی مہ ٲسِو کران۔ بشروا ولا تنفروا، خۄش ٲسِوکھ تھاوان، نفرت مہ ٲسِو کران۔ یُس پیغمبر یِژھ عظیٖم تعلیٖم دی علیہ الصلوۃ والسلام، سُہ آسیا نعوذ باللہ نفرتُک دیٖن؟ سُہ آسیا مشقت تہٕ مُشکِلُک دیٖن؟ فرمووُکھ، یُس پانس کرِ سختی، تٔمِس چھُ اللہ تعالیٰ کران سختی۔ اللہ تعالیٰ چھُنہٕ سختی ہُنٛد حُکُم دِوان۔ بہٕ یِمہٕ وۄنۍ اصل مطلوٗبس کُن، یُس مےٚ مقصد چھُ، ییٚمِچ تۄہہِ سارنٕے چھےٚ ضروٗرت۔ ماہ رمضان اور شریعت چہِ رۄخصت، اسلامٕچ آسٲنی، ییٚتہِ پرٛٮ۪تھ عبادتس منٛز، بلکہِ پرٛٮ۪تھ معاملس منٛز اسلامٕچ آسٲنی چھِ، تتہِ چھُنہٕ یہِ رٮ۪تھ تہِ آسٲنیو نِش خٲلی۔ وٕچھِو مثال، نبی رحمت صلی اللہ علیہ وسلمو فرمو، ژٔنٛدٕر وٕچھنس متعلق، ژٔنٛدرٕ پٮ۪ٹھٕ چھُنہ گژھان یہِ رٮ۪تھ سٹارٹ۔ صوموا لرؤیتہ وافطروا لرؤیتہ۔ یتھ درسس چھِ بڑٕ دھیان دِنۍ، بہٕ کیٛاہ ونان چھُس۔ فرمووُکھ، روزدر روٗزیو ژٔنٛدٕر وٕچھِتھ، عیٖد تہِ کٔرۍزیو ژٔنٛدٕر وٕچھِتھ۔ اتھ منٛز چھا کانٛہہ سختی؟ سٲری ؤنِو۔ وَإِنْ غُمَّ عَلَيْكُمْ فَاقْدُرُوا لَهُ 30۔ ہاں، اگر نہٕ ژٔنٛدٕر اَتھِ یی، یہِ چھُ مسلہٕ۔ ییٚتٮ۪ن تہِ آسٲنی، فَاقْدُرُوا لَهُ 30، پٔتِم رٮ۪تھ گٔنٛڈزیو 30۔ 30 دۄہ گٔنٛڈزیو پٔتِم رٮ۪تھ۔ ژٔنٛدٕر وٕچھنَس منٛز تہِ ییٖژاہ آسٲنی۔ وۄنۍ دٔپِو تُہۍ، اوترٕ حض گوٚو یوٗتاہ مسلہٕ۔ تَتھ چھِ واریاہ وجوٗہات، وٕنکیٚس گژھٕ نہٕ بہٕ توکُن۔ اور یہِ چھُنہٕ نوٚو مسلہٕ کانٛہہ، یہِ چھُ اِسلٲمی تٲریٖخَس منٛز سپدیمٕتۍ یِم چیٖز۔ أمۍ آسان پیغمبرن فرمو صلی اللہ علیہ وسلم یہِ تہِ، فرمووُکھ، اگر کنفیوجن گژھِ، اگر، سٲری ؤنِو، فرمووُکھ، صوموا بصومکم وافطروا بفطرکم وتضحون بضحیتکم، او کما قال نبی علیہ الصلوۃ والسلام۔ فرمووُکھ، روزدر روٗزِو ییٚمہِ ساتہٕ تُہۍ روزدر روٗزِو، افطار کٔرۍزیو ییٚمہِ ساتہٕ تُہۍ افطار کٔرِو، قربان کٔرۍزیو ییٚمہِ ساتہٕ تُہۍ قربان کٔرِو۔ سنن ترمذیَس منٛز چھُ حدیث۔ گوٚو، ییٚمہِ ساتہٕ واریاہ کنفیوجن گژھِ، اشد کنفیوجن، تتٮ۪ن گژھِ وٕچھُن مُسلمانن ہُنٛد عزم یا عزم۔ عزم معنی گوٚو عظمت حض۔ مُسلمان کیٛاہ چھِ اکثر کران، تتھ پٮ۪ٹھ کٔرۍزیو، اگر یہِ مسلہٕ گژھِ۔ اتٮ۪ن تہِ ترٛٲے نہٕ أسۍ رہنمٲیی ورٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھ حض، مسلہٕ چھُ ییٚتٮ۪ن، بڑٕ دیٖزیو دھیان۔ بانگہِ برونٛٹھ کیٛاہ کھٮ۪وان چھِ أسۍ ماہِ رمضان خٲطرٕ؟ تُہۍ چھِو یِتھۍ روزدر، تُہۍ چھِو نہٕ وَنٲنی کینٛہہ۔ بانگہِ برونٛٹھ کیٛاہ کھٮ۪وان أسۍ؟ ہے، کَتھ کَر حظ؟ روزدر گژھِ تگڑٕ آسُن۔ فجر برونٛٹھ حظ، فجر برونٛٹھ۔ سحر۔ وٕچھِو آسٲنی۔ اَسہِ چھُ نعوذ باللہ، نعوذ باللہ، سحر تہِ بنوومُت یُتھ زن چھُ یہِ قہر۔ سمجھن موٗجوٗب۔ اکھ نفر حظ چھُ 2 بجہِ وۄتھان، بیٛاکھ چھُ 2:30 وۄتھان، بیٛاکھ چھُ 2:45 وۄتھان۔ ہے، ؤتھِو، سحر کھیوٚن چھُ۔ وٕچھِو آسٲنی۔ اللہ تعالیٰ فرمان، "کُلوا واشربوا"، کھیٚیِو، چیٚیِو۔ کَمہِ ساتہٕ؟ وٕنکیٚس گژھٕ نہٕ بہٕ ڈیٖپ اَتھ کُن۔ "حتى يتبين لكم الخيط الأبيض من الخيط الأسود من الفجر"۔ سفید پن نیرِ کَمہِ منٛز؟ کرٛہنہِ پنہٕ منٛز۔ آز چھُنہ ٹایم ٹیبل۔ آز اوس 5 بجے 3 منٹ۔ حساس روٗزِو۔ تۄہہِ کرا بہٕ سوال، اگر اللہ تعالیٰ ونہِ ہا کھٔزٕر کھیٚیِو، کشمش کھیٚیِو، یہِ بنہِ نا مسلہٕ؟ تیٚلہِ ٲسۍ سارنٕے کھٔزٕر انٕنۍ، حالانکہ آسٕنۍ گژھن۔ اگر اللہ تعالیٰ ونہِ ہا کشمش کھیٚیِو، یہِ بنہِ نا مسلہٕ؟ سون روح گٔژھِن فدا اتھ شریعتس۔ اللہ تعالیٰ ہن ووٚن ژھوٚٹ تہِ موٚٹ، کھیٚیِو چیٚیِو، یہِ ژٕ کھٮ۪کھ، یہِ ژےٚ حلال خۄش گژھی۔ یہِ کۭژاہ آسٲنی چھِ۔ اور اجماع چھُ یتھ کتھِ پٮ۪ٹھ اہل علمن ہُنٛد۔ اجماع معنی گوٚو کٕہٕنۍ کران چھُنہٕ اختلاف۔ اگر کانٛہہ تریشہِ دام چیٚیہِ سحرس، سحر ووٚتھ نکھٕ۔ بہٕ چھُس نہٕ ونان تریشہِ دام چیٚیِن لیفہِ تٔلہِ ترٛٲیِن ڈاپھ، یِتھ کٔنۍ أڑۍ چھِ کران، لیفہِ تٔلہِ چٮ۪وان تریش، پتہٕ دِوان بیٚیہِ وۄٹھ لیفہِ تل۔ ہاں، بہترین سحر فرمووُکھ، نعم السحور التمور، کھٔزٕر۔ بہترین۔ فرمووُکھ، تتھ گرس لگہِ نہٕ فاقہٕ، فیہ تمر، یتھ منٛز کھٔزٕر آسہِ۔ کیٛاہ حظ لگہِ نہٕ؟ سانٮ۪ن گرن منٛز گژھِ کھٔزٕر آسٕنۍ، خاص کر اجوا۔ الاجوہ من الجنہ وہی شفاء من الجنہ۔ یہِ چھُ جنتہٕ منٛز آمُت یہِ کھٔزٕر۔ صحیح حدیث مبارک معجم طبرانیس منٛز۔ بیٚیہِ چھُ یہِ جنونس شفا، جِنس شفا۔ کُس؟ ماچھ اوس شفا، کلونجی اوس شفا، اوم دۄد اوس شفا۔ سانٮ۪ن گرن منٛز گٔے نہٕ اکثر یِم برکت۔ تتہِ گٔے ججیٖرٕ۔ بہٕ دپہٕ نہٕ سارنٕے۔ سٹرے۔ تتہِ گوٚو ویوٚٹھ تموک۔ سگریٹ ڈبہِ۔ أنٛدرٕ تہِ تہٕ نیٚبرٕ تہِ، باتھ روٗمن منٛز تہِ تہٕ کُٹھٮ۪ن منٛز تہِ۔ انا للہ و انا الیہ راجعون۔ اکھ جماعت چھِ، تِم چھِ زٕ ژور چٮ۪وان سحرس سگریٹ، دپان، بہٕ چمے اکے ساتہٕ، یہِ ٹٮ۪ٹھ کھسان دۄہس۔ انا للہ و انا الیہ راجعون۔ مسلہٕ چھُ ییٚتٮ۪ن، آسٲنی وٕچھِو۔ شخص چھُ سحر کھٮ۪وان، بانگ گٔے أتی، أتھۍ منٛز پٔرٕکھ بانگ۔ سوٗنٛچِتھ ؤنۍزیو، کیٛاہ حظ کرِ؟ رسول اکرم صلی اللہ علیہ وسلم، اصل چھُ بانگہِ برونٛٹھ برونٛٹھ۔ اگر باے the وے کُنہِ ساتہٕ گوٚو بانگ پران پران، سحر چھُ کھٮ۪وان، أمِس چھَنہٕ پتہ، أتھۍ منٛز پٔرٕکھ بانگ۔ اذا سمعتم النداء والاناء فی ایدیکم یا فی یدیکم، ییٚلہِ تُہۍ بانگ بوٗزِو، بانہٕ آسہِ اتھس منٛز، بانہٕ مطلب گوٚو نہٕ بوٚڑ نوٚٹ، لٔگِو پیٚشنس تام کھیوٚن، لۄکٕٹ کَوَل حظ۔ فرمووُکھ، توٚتام ترٛٲیزِ نہٕ بانہٕ۔ کیٛاہ غمخوار پیغمبر علیہ الصلوۃ والسلام۔ حتی یقضی حاجتہ منہ، ییٖتِس کالس نہٕ حاجت پوٗرٕ کرکھ۔ ییٖتِس کالس نہٕ۔ اوترٕ چھُ اکھ پیٖر صٲب اکھ ونان، دپان، یہِ حدیث چھُنہ صاف تہٕ شوٚد حدیث، سنن ابی داؤدس منٛز۔ پیٖر صٲب چھُ ونان، یہِ چھُ ونان، یہِ ہسا چھُ شامس خٲطرٕ یہِ حدیث، مغربس خٲطرٕ۔ اللہ تعالیٰ ہن کوٚر نہٕ یہِ رحم۔ صبحٕے پٮ۪ٹھ کھولتھ ژےٚ حدیث کوٚت؟ یہِ چھِ کتاب الصیامس منٛز باب، وٕچھ ژٕ باب کیٛاہ چھُ، سحرُک باب۔ یوٗتاہ آسان اوس یہِ دیٖن، ژےٚ کوٗتاہ ڈِفکلٹ بنووُتھ یہِ۔ تۄہہِ چھا سمجھ یِوان حظ؟ سوال چھُ، سحرس ووت نفر، غسل چھُ کھوٚتمُت، آسٲنی وٕچھِو۔ واریاہ چھِ آسان سرٹہٕ سرٹہٕ کران، بہٕ کیٛاہ کرٕ؟ غسلے۔ أڑۍ چھِ ماجہِ تہِ وَنان غسلے موجی۔ ماجہِ کوٚت چھُکھ وَنان؟ یہِ سِرُک مسلہٕ۔ بٲژن دۄن ہُنٛد غسل یا احتلام گژھِ، یاد حظ تھٲیزیو۔ اگر ٹائم چھُ کر سرٛان، اگر نہٕ ٹائم چھُ کر وضو، اگر نہٕ وضوَس تہِ چھُ ٹائم، 2-3 منٹ چھِ، بہتر گوٚو نا ژیر کرُن بانگہِ تام۔ کر استنجا۔ حضرت فاروق اعظمس ووٚنُکھ استنجا کر رضی اللہ عنہ۔ اگر نہٕ استنجاہس تہِ یی موقعہٕ، چھل اتھٕ، کر بسم اللہ، اللہم صل وسلم علی نبینا محمد صلی اللہ علیہ وسلم۔ اگر ماجہِ بیٚنہِ چھُ پیریڈس، رٮ۪تُک تکلیف، اگر أمِس بانگہِ برونٛٹھ 2 منٹ، 3 منٹ گوٚو یہِ بنٛد، سٹاپ، أمِس چھُ لٲزمن روزُن روزدار۔ غسل چھُنہٕ شرط اَمہِ ساتہٕ کینٛہہ۔ روزدٲری خٲطرٕ چھُنہٕ غسل شرط، یہِ گژھِ پننہِ دٮ۪ماغہٕ منٛز کڑُن۔ غسل چھُ نمازِ خٲطرٕ شرط، فرض غسل، بیٚیہِ صحیح قولہٕ مطابق طواف خٲطرٕ شرط، بس۔ شخصن پٔر صبحٕچ نماز، کمہِ پتہٕ حظ؟ سحری پتہٕ حظ۔ فجر پٔرِتھ گوٚو أمِس شوق، بہٕ ترٛاوٕ بیٚیہِ نِندرِ گٲنٛٹہٕ اکھ زٕ۔ اَڑیو پیٖرو بنوو یہِ سخت۔ أڑۍ حدیث آیہِ بناونہٕ، گاشی گژھی، نوٗرٕے مۄکلی، برکتی مۄکلی، رحمتی مۄکلی۔ کیٛازِ چھُکھ پانے مۄکلاوان؟ اللہ تعالیٰ ہن کوٚر نہٕ یہِ رحم۔ یہِ کتہِ چھُ اوٚنمُت ژےٚ؟ ہاں، بہتر چھُ فجر پٔرِتھ أتی بِہُن، ییٖتِس کالس آفتاب نیرِ، پتہٕ کرُن ذکر اللہ، تلاوت کرٕنۍ وغیرہ۔ مگر شنگنس متعلق چھُنہٕ کانٛہہ حدیث حرمتس پٮ۪ٹھ۔ تۄہہِ چھا سمجھ یِوان؟ شنگنس منٛز گوٚو احتلام کٲنٛسہِ، غسل کھوٚت۔ شریعتس پرٛژھان چھِ أسۍ، شریعت کیٛاہ ونان؟ دپان، "الصوم مما دخل ولیس مما خرج۔" ژٕ کیٛازِ بامبریوکھ؟ روزدٔری چھِ پھٕٹان یُس اندر گژھِ، میادس منٛز غذا، کھیوٚن چیوٚن، ولیس مما خرج۔ ساسہٕ بٔدٮ۪ن سوالن جواب۔ یُس نٮ۪بر کانٛہہ چیٖز نیرِ جسمہٕ منٛز، نو پرابلم۔ ہاں، اگر اللہ تعالیٰ بچٲیِن پانہٕ کرِ یہِ غلطی، خطرناک غلطی کانٛہہ، ماسٹربیشن، نعوذ باللہ، أمِس چھُ توبہٕ کرُن، بیٚیہِ گوٚو أمِس دۄہ فٲسد۔ پانے گژھِ احتلام، نو پرابلم۔ اگر پننہِ خاندارنہِ گوٚو قریب، مخصوٗص قریب، اَکھ گوٚو بوسہٕ کرِ، اتھٕ واس کرِ، ٹچ کرِ، کانٛہہ پرواے چھُنہٕ۔ أڑۍ چھِ پننہِ زنانہِ تہِ کھوژان دۄہس، کھوژُن چھُنہٕ، أتھۍ بسترس منٛز تہِ ہیٚکہِ شۄنٛگِتھ صُبحٲے۔ یہِ چھِ خاندارِنۍ نعمت، وخیر متاع الدنیا المرأة الصالحة۔ کانٛہہ کتھ آسہِ نٔنۍ پہم، کیٛاہ دیٖن ہیٚچھنہٕ خٲطرٕ چھُنہٕ منٛدچھُن۔ اَکہِ دۄہ چھُ مےٚ پرٛژھان اکھ مولوی صٲب، بہٕ کَتہِ حظ شۄنٛگہٕ؟ مےٚ دوٚپ، سڑکہِ پٮ۪ٹھ۔ بسترس منٛز۔ بیٚیہِ کَتہِ شۄنٛگہٕ؟ حضرت فاروق اعظم رضی اللہ عنہ کران عرض، بہٕ ہٮ۪کہٕ پننہِ خاندارنہِ بوسہٕ کٔرِتھ؟ فرموس، سبحان اللہ۔ جواب کیٛاہ گوٚژھ آسُن بظٲہِر؟ اۭں یا نہ، یس تہٕ نو۔ فرموس، کۄلہٕ کَز کرنہٕ سۭتۍ گژھِ ہا کینٛہہ؟ زِ ٹیٖچر کیٛاہ گوٚو آسُن؟ کۄلہٕ کَز کرنہٕ سۭتۍ گژھِ حظ روزدٲری منٛز کینٛہہ؟ کۄلہٕ کَز چھُنہ کرنُے وضوٗوَس منٛز۔ ییٚلہِ نہٕ کۄلہٕ کَز کرنہٕ سۭتۍ گژھِ تہِ کینٛہہ، پننِس بٲژَس ٹچ کرنہٕ سۭتۍ کیٛاہ گژھِ؟ حتیٰ کہِ اگر مٔزی تہِ نیرِ کٲنٛسہِ، یاد تھٲیزیو مسلہٕ، مٔزی تہِ نیرِ کٲنٛسہِ، نو پرابلم۔ کینٛہہ علماء چھِ ونان روزدٲری پھٕٹ، مگر دلیل چھَنہٕ اتھ۔ اگر منی نیرِ أمِس مخصوٗص چیٖز شہوت سان ٹچ کرنہٕ سۭتۍ، دۄہٕے یوت گوٚو فٲسد، فتوا بٲزی گژھِ نہٕ توے کرٕنۍ۔ اگر أمِس منی مخصوٗص نطفہٕ درٛاو ٹچ کرنہٕ سۭتۍ، تۄہہِ چھا سمجھ یِوان؟ أمِس چھُ دۄہٕے یوت برُن۔ البتہ اگر یہِ نزدیٖک گوٚو، ہم بستر سپدیو، تیٚلہِ چھُ دۄہ تہِ مۄکلان، بیٚیہِ چھُ کفارہ دیُن۔ کفارہ معنی گوٚو، یا چھُ أمِس اکھ غلام کرُن آزاد، یا چھُ أمِس 2 رٮ۪تن روزُن روزدار۔ کیٛاہ حظ روزُن؟ أمۍ کوٚر نا ڈسپلن کریٹ۔ اگر أمۍ 2 دۄہ تھٲیہِ پتہٕ، اگر أمۍ 2 دۄہ تھٲیہِ برنے 2 رٮ۪تن، أمِس چھُ شریعت ونان، کاکا بیٚیہِ واپس۔ کاکا ووٚن مےٚ سمجھن موٗجوٗب۔ أمۍ کوٚر ڈسپلن کریٹ، کیٛازِ ڈسپلن چھُ اہم، ادب چھُ اہم۔ اگر نہٕ یہِ تہِ طاقت، فإطعام 60 مسكينا، 60 مسکیٖن کھیٛاناوُکھ، گوٚو غریٖب تہِ بچے۔ ابو ہریرہ ونان رضی اللہ عنہ، بخاری شریفس منٛز، شخص آو، "هلكت يا رسول الله، بہٕ حض گوس ہلاک۔" فرمووُس، "ژٕ کٔمۍ کوٚرنکھ ہلاک؟" نہ، باز پیغمبر علیہ الصلوۃ والسلام انسٲنیتس پرژھان، "ژٕ کٔمۍ کوٚرنکھ ہلاک؟" فرمون، "وقعت على امرأتي"، ادبٕکۍ الفاظ، بہٕ حض گوس پننِس بٲژس قریب، مخصوٗص قریب، ہُہ ٹچ وچ نہٕ کینٛہہ، مخصوٗص قریب۔ اگر اسہِ پرژھِ کانٛہہ، أسۍ کڑون أمِس اتھ دیٖنہٕ منٛز۔ أتی آسہِ فیس بُکس بیٚیہِ ناو دِتھ، ناو دِتھ آسہِ بیٚیہِ فلٲنۍ نفر، فلٲنۍ علاقُک، تٔمۍ کوٚر یہِ کارنامہٕ خٲرج اسلام منٛز، نعوذ باللہ۔ فرموس، طاقت چھی، ڈائریکٹ نہٕ کینٛہہ، "هل تستطيع"، طاقت چھی سا ژےٚ، "أن تصوم شهرين متتابعين"، دۄن رٮ۪تن روزُن روزدار؟ ڈائریکٹ نہٕ کینٛہہ، اتھ سائیکالجی۔ اتھ حض نہ حض یا رسول اللہ، مےٚ کتہِ حض طاقت؟ فرموس، طاقت چھی 60 مسکیٖن کھیٛاناوٕنۍ؟ ہتہٕ حض مےٚ کھۄتہٕ غریٖب کُس یا رسول اللہ؟ بہٕ کمبر کھیٛاناوکھ؟ ابو ہریرہ فرماوان، أتھۍ منٛز آیہِ کھٔزٕر ٹوٗکرا اکھ۔ "ومن يتق الله يجعل له مخرجا"، یُس رۄبس کھوژِ تٔمِس چھُ رۄب کڑان وتھ۔ یُس نا پرہیزگار۔ فرمووُکھ، "أين السائل؟" یہِ پرٛژھن وول کوٚت گوٚو؟ فرموس، یہِ ٹوٗکُر تُل، "أطعم"، کھیٛاناو غریٖب۔ عرض کوٚرُن، یتھ مدیٖنس منٛز نہ حض مےٚ ہیوٗ کانٛہہ غریٖب یا رسول اللہ۔ بہٕ کھیٛاناوَن تہٕ کھیٛاناوَن کُس؟ فرموس، "أطعم أهلك"، گژھ کھیٛاناو پنُن عیال۔ سون روح گژھِ نہٕ فدا أمِس رہبرس صلی اللہ علیہ وسلم۔ یہِ رہبر زٲنِیُن۔ یِم أسۍ رنگ رنگ چھِنہ تاوان وٕنکیٚس، اتھ چھُ وجہ یہِ، اسہِ چھُنہٕ پَیی پنُن رہبر علیہ الصلوۃ والسلام۔ فرموس، پنُن عیال کھیٛاناو۔ ابو ہریرہ فرمان، مےٚ وُچھ رُخے زیباہس کُن، چہرے مبارکس کُن، اتھ نپ نپ کروٕنِس چہرے مبارکس کُن۔ فرمان، تِمو ترٛوو تبسم، دندانی مبارک گٔے یلہٕ۔ اڑٮ۪ن چھُ اسہِ اسنُے غٲب۔ تۄہہِ چھا سمجھ یِوان؟ اسنُے غٲب۔ أڑۍ چھِ کڑان گۄڈٕنِکہِ دۄہ خاندارنہِ شرارت، گۄڈٕنِکہِ سحر۔ أمِس آسان بدل ٹینشن، کڑان کٔمِس؟ مےٚ چھُ باسان تبسم کوٚرُکھ، اکھ کٔرٕن یہِ کٲم، کوٚرُن نہٕ ٹھیٖک کینٛہہ، بیٚیہِ نِن کھٔزرٕ ٹوٗکرٕے۔ بہٕ نِمہٕ کینٛہہ منٹ مۄختصر۔ روزدٔری منٛز اگر کٲنٛسہِ درٛۄکھ یی پانے، نو پرابلم۔ اگر پانے انہِ، یہِ چھِ پرابلم۔ سنن دارقطنیَس منٛز چھُ صحیح حدیث۔ اگر پانہٕ أنِن درٛۄکھ، اونٛگُل کوٚرُن، ویسے چھُنہٕ اکثر کران انسان کینٛہہ۔ اگر آیس پانے، نو پرابلم۔ مسواک کرنہٕ سۭتۍ، دۄہ رات کر ژٕ مسواک۔ تیوٗتاہ ٲسۍ مسواک کران یِمن دۄہن منٛز نبی صلی اللہ علیہ وسلم۔ حضرت عامر فرمان، مےٚ ہیوٚک نہٕ گٔنٛزرٲیتھٕے۔ کٕہٕنۍ تہِ پرواے نہٕ۔ کنن منٛز دوا ترٛاوُن، ڈاکٹر صٲب تھاوان خصوٗصیات، نو پرابلم، یِم ہٮ۪کن پانہٕ تہِ ترٛٲیِتھ۔ صُبحٲے پرُژھ مےٚ ماجہِ یہِ مسلہٕ، امہِ سۭتۍ کیٛاہ گژھِ؟ امہِ سۭتۍ اگر بے حلقس منٛز تہِ ووٚتھ، کٕہٕنۍ پرواے چھُنہٕ۔ یہِ چھُنہٕ کھٮ۪ن چٮ۪نُک چیٖز، نہ چھُ أمِس قصد امیُک۔ ہاں، نژھِ وِزِ گژھِ کرُن احتیاط، تِکیٛازِ نبی صلی اللہ علیہ وسلمو فرمو، ییٚمہِ ساتہٕ وضوٗوَس منٛز ٲسِو کران نستہِ منٛز آب، فرموکھ، زیادَے پہم ٲسۍزیو بران۔ زیادٕ پہم مطلب چھُنہٕ محلہٕ تُلو تھوٚد۔ أڑۍ چھِ تِتھ کٔنۍ بران نستہِ منٛز آب، محلہٕ تُلان تھوٚد۔ فرموکھ، "الا ان تکون صائما"، مگر روزدٔری منٛز کٔرۍ زِ احتیاط، کمٕے پہم چھُ برُن۔ تۄہہِ چھا سمجھ یِوان؟ باے the وے، اگر گوٚو وٕنہِ کٲنٛسہِ نستہِ منٛز یا کۄلکس منٛز، کٕہٕنۍ تہِ پرواے نہٕ۔ بیٛاکھ چیٖز تھٲیزِ یاد حض، مۄختصر مۄختصر، تھۄکھ گٔے نٮ۪نٛگلِتھ، أڑۍ چھِ اَتھ ٹینشن سۭتۍ تہِ، کٕہٕنۍ پرواے نہٕ۔ بلغم گوٚو نٮ۪نٛگلِتھ، یہِ سیٖنہٕ پٮ۪ٹھ ؤتھِتھ، کینٛہہ علماء چھِ وَنان روزدٔری پھٕٹ، کٕہٕنۍ پرواے نہٕ، کانٛہہ واضح دٔلیٖل چھَنہٕ اَتھ۔ اصل چھُ روزدٔری چھَنہٕ پھٕٹان، تِمو چیٖزو سۭتۍ پھٕٹ روزدٔری، ییٚمہِ سۭتۍ شریعت وَنہِ۔ اگر کانٛہہ مشربس منٛز کھیٚیہِ تہِ چیٚیہِ، پرابلم، نو پرابلم؟ بڑِ پہن سٲری ؤنِو حظ۔ مشربس منٛز کھیوٚو کٲنٛسہِ، گۄڈٕنِکٮ۪ن دۄہن چھِ زیادٕ پہم گژھان۔ مےٚ اوس اکھ سوال کران اکھ مستوٗرا، دپان، مےٚ حظ کھیٚیہِ ہاکہٕ نل واریاہ، ہاکہٕ نل۔ اہن سا، پرابلم کِنہٕ نو پرابلم؟ تۄہہِ لوٚگوُ مَزٕ نو پرابلم وَننَس۔ یِم تُہۍ سٲرسٕے کٔرِو نو پرابلم۔ مےٚ چھےٚ کَتھ وَنٕنۍ۔ مےٚ کیٛازِ ووٚن تُہۍ، وَننٲیِو مےٚ کیٛازِ تُہۍ؟ رسول اکرمس پرٛژھُکھ یہِ صلی اللہ علیہ وسلم، پرابلم حظ کِنہٕ نو پرابلم؟ تِمو دیُت نہٕ جواب نو پرابلم۔ ہا ہا، ہا ہا۔ رۄبا، اَسہِ تُل زِ تِمن سۭتۍ جنتس منٛز۔ نو پرابلم یوت نہٕ کینٛہہ۔ فرمان، انما اطعمہ اللہ وسقاہ۔ اللہ تعالیٰ ہن کھیانو تہِ چانو یہِ۔ سبحان اللہ۔ شخصن کیو رِستہٕ حظ۔ رِستہٕ کھٮ۪تھ لٔج پتہ أمِس روزدار۔ اللہ تعالیٰ ہن کھیانو یہِ۔ ذالک فضل اللہ یؤتیہ من یشاء۔ تھکاوٹ ما آیہِ تۄہہِ 2-4 مِنٹن؟ غسل اگر کرِ کانٛہہ، اکھ گوٚو فرض احتلام، یوں ہی کرِ کانٛہہ غسل دۄیہِ ترٛیٚیہِ لٹہِ، نو پرابلم۔ دٔریاوس منٛز کرِ، کۄلہِ منٛز کرِ، نلکس تل کرِ، کٕہٕنۍ تہِ پرواے۔ البتہ دٔریاوس منٛز تھاوو یاد، ڈُبکی لگاونس کرو احتیاط۔ أڑۍ چھِ 1 کلوٗمیٖٹر پتہٕ یِوان کُنی وۄٹھ گاندربلس منٛز۔ ڈُبکی کرو احتیاط۔ کتھ منٛز؟ مُسلمانس گژھِ تگُن سوِنٛگ تہِ۔ حضرت فاروق اعظم فرمان رضی اللہ عنہ، سرٛانٹھ ہیٚچھِو، بیٚیہِ ہیٚچھِو تیٖر، بیٚیہِ ہیٚچھِو گُر چلاوُن، بیٚیہِ ہیٚچھنٲیِو پنٕنۍ اولاد۔ سٲنۍ اولاد گژھن نہٕ صرف زامنہِ کرٕنۍ، بیٚیہِ زۄلہٕ کرٕنۍ۔ یِم گژھِ آسٕنۍ مینٹلی تہِ فزیکلی فٹ۔ آکسیجن اگر لایہِ کانٛہہ، کٕہٕنۍ تہِ پرواے نہٕ۔ ڈاکٹر صٲب، ہاں، اگر گلوکوز لوگ، گلوکوز، البتہ ڈاکٹر صٲبس چھُنہٕ وبال، یہِ چھُ مجبوٗر حظ۔ اگر کانٛہہ دند کڑِ، سٲری دند تہِ کڑِ، کڑٕنۍ چھِنہٕ، مثال چھُس ونان، نٔے دند لاگہِ، دندن تار لاگہِ، کانٛہہ پرواے نہٕ۔ اگر کانٛہہ دُہ گوٚو نینگلِتھ، بہٕ کرٕ 4:15 انشاءاللہ اینڈ حظ۔ اگر کٲنٛسہِ دُہ گوٚو نینگلِتھ، گاڑِ دُہ، البتہ گاڑِ والٮ۪ن چھم گُزٲرِش، پننٮ۪ن عزیٖزن، پننٮ۪ن باین، ڈرائیورن خصوٗصی، اللہ تعالیٰ کٔرِن تِمن تہِ برکت تہِ رٲچھ، تِمن گژھِ زیادٕ منٛگٕنۍ رٲچھ، کیٛازِ تِمن چھَنہ ذِمہٕ دٲری باقین ہٕنٛدۍ تہِ۔ ڈرائیور صٲب یِم آسن، تِم تھاون خیال، اگر گاڑِ گژھِ نہٕ دُہ آسُن کینٛہہ۔ اڑٮ۪ن گاڑٮ۪ن چھُ آسان خطرناک دُہ، اور الوُن چھُ آسان سفرُک دۄہ۔ پروردگارا تقویٰ کرُم عطا، ہورٕ چھکان دُہ۔ گاڑِ گژھِ نہٕ دُہ آسُن، یہِ چھُ حرام حظ۔ لا ضرر ولا، بہٕ دِمہٕ اَتھ پٮ۪ٹھ واریاہ دٔلیٖل، وقت چھُنہٕ یوٗتاہ۔ یِتھے کٔنۍ اڑٮ۪ن گاڑٮ۪ن چھُ ڈب ڈب گژھان، ہارٹن چھِ پرابلم گژھان۔ اکھ گوٚو میوٗزِکُک شور، بیٚیہِ گوٚو گاڑِ چھُ ڈب ڈب گژھان۔ یِژھ کھٹار گاڑِ تہِ گژھِ نہٕ چلاوٕنۍ کینٛہہ، گاڑِ سۭتۍ تہِ گژھِ نہٕ ایٖزا دیُن کینٛہہ۔ گٲڑۍ تہِ گژھِ خۄد شکیٖل آسٕنۍ۔ ییٚتہِ چھِ کٲنٛسہِ بِچارَس آسان زیٖٹھ پَہَم گٲڑۍ، بیٛاکھ چھُس وَنان گوٚو گُمراہ یہِ، قیامتٕچ علامت، مولوی صٲب چلاوان گٲڑۍ۔ اَڑٮ۪ن چھِ پَتہ مولوی صٲبَس گژھِ نہٕ آسُن، مولوی صٲبَس چھِنہٕ شاید یٔڈ ویڈ آسان کینٛہہ، یہِ چھُ کیٛاہ تام ربٹو آسان، یا چھُ نوٗرٲنی آسان کیٛاہ تام یہِ۔ تۄہہِ چھا سمجھ یِوان حظ؟ بہٕ کرٕ عرض حظ، اگر کٲنٛسہِ دُہ گوٚو نٮ۪گلِتھ، کانٛہہ پرواے چھُنہٕ، خوٗن دی کانٛہہ، کۄپِنگ پٮ۪ٹھ چھُ اختلاف، مگر مےٚ چھُ باسان زیادٕ مضبوٗط، کیازِ کۄپِنگ کٔر پانہٕ، دٕرکہٕ ترٛٲے پانہٕ نبی رحمت صلی اللہ علیہ وسلمو روزدٔری منٛز۔ احتجم نبی علیہ الصلوۃ والسلام وهو صائم۔ تُہۍ تھٲیِو ویٹھۍ پوٗٹھۍ یاد، کھٮ۪ن چٮ۪نہٕ سۭتۍ چھِ روزدٔری فٲسِد گژھان، بٲژَس قریٖب گژھُن، درٛۄکھ اَنٕنۍ، یِم چھِ ویٹھۍ پٲٹھۍ چیٖز۔ اکھ زٕ مسلہٕ۔ بٮ۪مار چھِ دۄیہِ قٕسمٕکۍ۔ اکھ بٮ۪مار چھُ عارضی بٮ۪مار، أمِس چھُ دۄہ بَرُن واپس، شریعتٕچ آسٲنی۔ بیٛاکھ گوٚو بٮ۪مار دٲیمی بٮ۪مار، دوا کھٮ۪نہٕ ورٲے چھُنہٕ چارَے۔ أمِس چھُ اکھ مسکیٖن کھیٛاناوُن پرٛٮ۪تھ دۄہَس۔ کیٛاہ حظ کھیٛاناوُن؟ وۄنۍ کرِ کانٛہہ سوال، کِتھ کٔنۍ حظ کھیٛاناوِ؟ یہِ ہیٚکہِ پرٛٮ۪تھ دۄہ تہِ کھیٛانٲیِتھ، یہِ ہیٚکہِ رٮ۪تھ گٔژھِتھ 30 مسکیٖنن أنِتھ، یہِ ہیٚکہِ 10 دۄہ گٔژھِتھ، 10 دۄہ، 10 دۄہ، 10 دۄہ، یِتھ کٔنۍ تہِ کھیٛانٲیِتھ۔ تۄہہِ چھا سمجھ یِوان؟ کھیٛاناوِ کوٗتاہ؟ اکھ ڈنٛگ۔ کیٛاہ کھیٛاناوِ؟ اگر اگر کٲنٛسہِ روزدٔری گٔے مِس، روزدٔری پھٕٹ، یہِ ہیٚکہِ بیٚکِس ماہِ رمضانس تام قضا کٔرِتھ۔ ڈیٖل۔ ہاں، بہتر تہٕ افضل کیٛاہ چھُ؟ یہِ کرِ جلدی حظ۔ شامس چھِ زبردست کٲنٛسہِ بۄچھِ۔ کیٛاہ حظ چھِ؟ بۄچھِ چھےٚ کٲنٛسہِ۔ شخص چھُ کھٮ۪وان جلدی جلدی کھٔزٕر، بۄچھِ چھےٚ أتی أمِس۔ یہِ چھُ نٮ۪مازِ منٛز تہِ آسان کُنہِ ساتہٕ کھٔزٕر ژاپان۔ نٮ۪ماز تہِ پران، کھٔزٕر تہِ ژاپان۔ یہِ نٮ۪ماز چھَنہٕ صحیح۔ اگر شامس 10 مِنٹ تہِ پیٚیہِ پیارٕنۍ، اگر بتہٕ میوٗٹھ تہِ کھیٚیہِ کانٛہہ، کۄکر تانا تہِ کھیٚیہِ کانٛہہ، کانٛہہ پرواے چھُنہٕ۔ نبی رحمت علیہ الصلوۃ والسلامو فرموو، وٕچھ حظ دیٖن کیٛاہ چھُ۔ اکھ گوٚو چون تہٕ میون مزاج، بیٛاکھ گوٚو مزاج نبوی۔ لا صلاة بحضرة الطعام، نماز یِیو نہٕ بۄچھِ ۂتِس منٛز۔ ییٚمہِ ساتہٕ بۄچھِ آسہِ۔ اور نماز یِیو نہٕ ییٚمہِ ساتہٕ زٕ حاجت آسن، لۄکُٹ حاجت، بوٚڑ حاجت، یعنی پیشابُک حاجت۔ تۄہہِ چھا سمجھ یِوان حظ؟ تراویح متعلق آسٲنی، آسٲنی۔ کھڑا چھُنہٕ طاقت، پر بِہِتھ۔ تراویح تہِ اعتدالس منٛز۔ اگر کُنہِ ساتہٕ مسجد منٛز پرِ نہٕ کانٛہہ، بہتر چھُ مسجد منٛز۔ اگر گرِ تہِ پرِ کانٛہہ، حرام چھُنہٕ کینٛہہ، مگر کھۄفتن پرِ کتہِ؟ تراویح تہِ کر کوٗشش، البتہ اگر گرِ تہِ پرِ کانٛہہ، حرام چھُنہٕ کینٛہہ حظ۔ اکھ زٕ مسلہٕ، أتھۍ پٮ۪ٹھ کرٕ بہٕ اکتفا۔ شخص چھُ سفرس منٛز، کتہِ حظ؟ سٲری ؤنِو۔ ییٚتہِ پٮ۪ٹھ گوٚو کانٛہہ اسلام آباد، شُپین، بارہمولہ، تتہِ پٮ۪ٹھ آو کانٛہہ سرینگر مثلاً۔ یہِ روزِ روزدر کِنہٕ نہ؟ أسۍ چھِ أمِس گریبانس کران تھپھ۔ وٕچھ حظ، ییٚتہِ چھُ آپشن حظ۔ توے گژھِ نہٕ ہُٹہٕ مُٹہٕ اعتراض کرُن کٲنٛسہِ، فٲصلہٕ کرُن کٲنٛسہِ، یوٚتام نہٕ أمۍ سٕنٛز حالت پچھاوو گۄڈٕ أسۍ۔ تۄہہِ چھا سمجھ یِوان؟ اگر أمِس نارمل حالت چھِ، ٹھیٖک ٹھاک، رسول اللہ صلی اللہ علیہ وسلم فرموو، پانس تام چھِ، روز نہ روز، توتہِ پانس تام۔ اگر دۄہ پھُٹرو، تیٚلہِ کر بَرِ؟ ییٚتہِ چھُ اکھ مسلہٕ اکھ یہِ تہِ۔ اگر کانٛہہ سفرس منٛز اوس، یہِ گوٚو گرٕ، خاندارنہِ گوٚو یہِ قریب روزدٔری منٛز۔ کتھ آیا سمجھ؟ سفرس منٛز چھُ شخص، گرٕ آو یہِ، خاندارِنۍ چھِ گرِ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، خاندارنہِ کٔرۍ زِ اطلاع، یہِ روزِ تیار۔ نتہٕ اگر ژٕ اچانک آوُکھ، یہِ ہیٚکہِ بانہٕ تہِ وٲلِتھ، ژٕ گژھکھ کھۄٹھ، نعوذ باللہ۔ چھُنہ؟ بہٕ دَپہٕ نہٕ سارے خاندارنہِ۔ بقول شیخ العالم رحمۃ اللہ علیہ، کینٛہہ چھِ شیٚہجہِ بونے، کینٛہہ چھِ ژۄپل ہونے۔ شیٚہجہِ بونہِ گٔے دیٖندار، یِمن دیٖن دِمو۔ اور اگر نہٕ دیٖن دِمو، تیٚلہِ روز ژٕ تیار ژۄپٮ۪ن خٲطرٕ، سحرس تہِ تہٕ افطارس تہِ۔ تۄہہِ چھا سمجھ یِوان حظ؟ سفرٕ پٮ۪ٹھ آو گرٕ، خاندارِنۍ کتہِ چھِ؟ کتہِ چھِ حظ؟ یہِ گوٚو گرٕ واجنہِ قریب۔ مسلہٕ چھُنہ پیچیدٕ؟ شریعتٕچ آسٲنی، شریعتٕچ آسٲنی، مردس چھُنہٕ کٕہٕنۍ پرواے۔ یہِ اوس نا سفرس منٛز، أمۍ اوس دۄہ پھُٹرومُت۔ ہاں، خاندارنہِ چھُ پرواے، أمۍ چھُ دۄہ برُن واپس۔ یِتھے کٔنۍ چھُ بیٛاکھ مسلہٕ، اگر خاندارن کٔر زبردستی دۄہلہِ، دۄہلہِ کٔرٕن زبردستی خاندارنہِ، تیٚلہِ چھُ خاندارنہِ صرف قضا کرُن، کفار نہٕ کینٛہہ۔ خاندارنہِ چھُ کفار کرُن۔ کِہیٖنۍ آو نہٕ سمجھ، کِہیٖنۍ آو نہٕ سمجھ۔ یہِ چھِ سٲنۍ زندگی، یہِ تھٲیِو یاد حظ۔ اگر خاندارنہِ گٔے زبردستی، خاندارن کٔر، خاندارس چھُ دۄہ تہِ برُن، کفار تہِ دیُن، مگر زنانہِ چھُ، خاندارنہِ چھُ صرف دۄہ برُن۔ تۄہہِ آو سمجھ؟ اگر دۄنوَے ٲسۍ وِل رٲضۍ، تیٚلہِ چھُ دۄنوَے کفار دیُن۔ ٲخری چیٖز، سُہ گوٚو، اگر سفرس منٛز أمِس پرابلم گژھِ، چکر آو، گٲلۍ گوٚو مثلاً، أمِس خٲطرٕ چھُ روزدر روزُن حرام۔ یِتھ کٔنۍ تٔمِس زنہِ خٲطرٕ، تٔمِس ماجہِ بیٚنہِ کورِ خٲطرٕ، ییٚمِس رٮ۪تُک پیٖرڈ یی یا بچہِ زاو أمِس، کانٛہہ دَپہِ، مےٚ حظ چھِ جذبات، بہٕ روزٕ توتہِ روزدار۔ تۄہہِ چھا سمجھ یِوان؟ حدیث مبارک چھُ، 70 ؤری دوٗر کٔرِس اللہ تعالیٰ جہنمہٕ کہِ نار نِش آزاد۔ دَپہِ، بہٕ روزٕ توتہِ، چلے یہِ؟ حرام۔ اگر کانٛہہ بُڈٕ آسہِ، کیٛاہ حظ آسہِ؟ بُڈٕ آسہِ، معمر آسہِ، أمِس چھُ پرٛٮ۪تھ دۄہس اکھ فدیہ مسکیٖن دیُن۔ اکھ دۄہ۔ امہِ پتہٕ ٲخری چیٖز، سُہ گوٚو ٲخری چیٖز، شبِ قدر۔ شبِ قدر، نبی صلی اللہ علیہ وسلم فرمو، ٲخری 10 دۄہن منٛز ٲسِو ژھانڈان۔ اگر کانٛہہ نِندرِ گٲنٛٹہٕ تہِ کرِ شبِ قدرِ منٛز، مےٚ مۄکلوس، اگر کانٛہہ نِندرِ گٲنٛٹہٕ تہِ کرِ شبِ قدرس منٛز، کٕہٕنۍ تہِ پرواے چھُنہٕ۔ یُس ونان چھِنہ أسۍ نِندرِ، دپان ڈۄلہِ گٔے، کۄلہِ گٔے، نعوذ باللہ، یہِ چھَنہٕ کتھ حظ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، "خذوا من الاعمال ما تطیقون"، عمل کٔرۍزیو ییٖتِس کالس تۄہہِ طاقت چھُ، یوٗتاہ طاقت چھُ تۄہہِ۔ صدقے فطر آسان، عیٖد نمازِ برونٛٹھ 2 دۄہ، زیادٕ برونٛٹھ نہٕ کینٛہہ، 2 دۄہ صدقے فطر۔ چونکہ وقتٕچ چھِ قلت، مےٚ چھِ بار بار فون یِوان، اور ییٚتٮ۪ن چھِ أسۍ ذی عزت مہمان، میٲنۍ عزیز مولانا اعجاز صٲب حفظہ اللہ، اللہ تعالیٰ کٔرِن یِمن تہِ رٲچھ، یِمن تھٲیِن اللہ تعالیٰ صحت سلامت۔ کُنہِ ساتہٕ کرو یہِ مکمل انشاءاللہ، اَمِچ چھِ اَسہِ ضروٗرت۔ اللہ تعالیٰ ہس منٛگو، اللہ تعالیٰ دِیِن اَسہِ یہِ عظمت وول دیٖن، اتھ دِیِن اللہ تعالیٰ اَسہِ قدر کرنُک توفیق۔ ٲخری گُزٲرِش چھم، کِتاب زٕ ژور پرنہٕ سۭتۍ یا ژھوٚرُے ویٖڈیو وٕچھنہٕ سۭتۍ، فیس بُک چلاونہٕ سۭتۍ، امہِ سۭتۍ بنکھ نہٕ زٕہٕنۍ ژٕ علم، یوٚتام نہٕ ژٕ اہلِ علمن نِش گژھکھ۔ ڈاکٹر بننہٕ خٲطرٕ چھُ ضروٗری بٔڑِس ڈاکٹرس گژھُن۔ کانٛہہ بنہِ حظ کِتابو سۭتۍ ڈاکٹر؟ سٲری ؤنِو۔ انجینئر بننہٕ خٲطرٕ چھُ بٔڑِس انجینئرس گژھُن۔ یہِ مولوی صٲب بنیوا یوٗتاہ سستہٕ؟ کِتاب زٕ ژور پرِ۔ لٲزمن چھُ اہلِ علمن نِش گژھُن۔ اور بہٕ چھُس دپان ساروی کھۄتہٕ ٹف چھُ، سُہ گوٚو مولوی صٲب بنُن۔ ساروی کھۄتہٕ ٹف۔ تۄہہِ چھا سمجھ یِوان حظ؟ اللہ تعالیٰ دِیِن اَسہِ علمس اور اہلِ علمن قدر کرنُک توفیق، پنُن دین رحمت دین ہیٚچھنُک توفیق۔ هذا وصلى الله وسلم وبارك على نبينا محمد وعلى آله وصحبه أجمعين۔ بہٕ چھُس شُکر گُزار پننِس نٲظمِ تبلیغ صٲبُن، نذیر صٲبُن، اللہ تعالیٰ کٔرِن یِمن رٲچھ۔ یِم چھِ واریاہ محنت کران۔ پننِس محترم آرگنائزر صٲبُن، اللہ تعالیٰ تھٲیِن یِمن تہِ صحت و سلامت۔ تۄہہِ تھٲینو اللہ تعالیٰ صحت و سلامت۔ پننہِ رحمت سۭتۍ، پننہِ مغفرت سۭتۍ کٔرِن اللہ تعالیٰ مالا مال۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔